اگر تُہۍ گٔمٕتۍ ٲسِو لداخ، کینٛہہ کمٕے کال گوٚو، بہٕ ییٚلہِ تور گوس، أکۍ یارن نیوٗس بہٕ پانس سۭتۍ، تتہِ وٕچھ مےٚ مسجد شریف اکھ۔ واللہ خبر یِمو آسیا وٕچھمٕژ یا تۄہہِ منٛز ما آسیا کانٛہہ گوٚمُت۔ مسجد چھِ یِتھ پٲٹھۍ، اَسہِ چھُنہ ییٚتہِ آسان تِم کھٔزٕر دیلہٕ، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، تِمنٕے دیلن ہٕنٛز چھِ زن مسجد بنٲیِتھ۔ سُہ چھُ تتہِ لداخس منٛز نیران کیٛاہ تام چیٖز، کیٛاہ بلاے چھِ تتھ ونان، یِتھ پٲٹھۍ ییٚتہِ کانٛڈ آسان۔ کانٛجہِ چھُوا ونان؟ دوٚپ مکٲے یتھ منٛز آسان، تتھ چھِنہ کانٛڈ ونان تِم پٲٹھۍ۔ تِتھی تِتھی چھِ تِمو بنٲومٕتۍ۔ سۄے مسجد چھِ وٕنکیٚنس برابر 750 ؤری گٔے تتھ مسجد شریفس۔ لداخس منٛز چھِ تِمو بنٲومٕژ۔ ییٚتہِ پٮ۪ٹھ یُس آز گاڑِ منٛز گژھان چھُ، تٔمِس چھِ 400 قریباً، 5 گھنٹہٕ، 6 گھنٹہٕ، 10 گھنٹہٕ لگان توٚتام پکنس، نتہٕ چھس راتھ تہٕ دۄہ گژھان اوٗرۍ۔ تِم چھِ تمہِ دۄہ پایدل گٔمٕتۍ بالو پیٚٹھۍ پیٚٹھۍ۔ پتہٕ چھکھ تتہِ دیٖنٕچ دعوت دِژمٕژ تہٕ تتہِ چھکھ مسجد شریف بنٲومٕژ۔ تتھ مسجد منٛز پرِ اَسہِ زٕ رکعت نماز۔ پرٛٲنۍ 750 ؤری مسجد چھِ وٕنکیٚن تہِ موجوٗدٕے۔ بہٕ کرٕ عرض، اسلام کِس پھٲلاوس اندر اگر تُہۍ یِہنٛز تواریخ، اگر تُہۍ یِہُنٛد تذکرٕ، اگر تُہۍ یِہنٛز سیرت یا سوانح پٔرِو، تۄہہِ ترِ سیٚدِ سیوٚد سمجھ کہِ یِمو کۭژاہ خدمت چھِ کٔرمٕژ دیٖن اسلام خٲطرٕ۔ أسۍ ہٮ۪کو نہ یِہنٛدِ خٲطرٕ أکِس راتس تہِ شب بیدار روٗزِتھ۔ ہاں، یہِ چھُ صحیح، یہِ شب چھُنہٕ فرض، یہِ شب چھُنہٕ وٲجِب۔ یتھ شبس دپو نہٕ یہِ چھُ سنت رسول صلی اللہ علیہ وسلم، مگر کم سے کم ییٖژ ہن ہٮ۪کوس ؤنِتھ کہِ یہِ شب چھُ مستحب، یُس کرِ أمِس میلہِ ثواب۔ یا یتھ شبس اندر اگر قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم بوزناونہٕ یی، أسۍ گژھو ثوابن امیدوار، أسۍ گژھو انشاءاللہ اللہ تعالیٰ سٕنٛدِس فیض و برکتس امیدوار۔ تہٕ بہرحال قریباً بجے مےٚ باسان 1:45، تہٕ اتہِ روٗد گھنٹہٕ اکھ یا ڈۄڈ، یتھ گھنٹہٕ پتہٕ اسہِ انشاءاللہ بانگ گژھِ وُنی 4 بجے برونٛہہ برونٛہٕے، تہٕ قریباً 4:40 چھِ أسۍ آز پران نماز، خبر ییٚتہِ کٔژِ بجہِ آسہِ۔ دٔپِو کم سے کم چھِنہٕ 2 گھنٹہٕ تہِ وۄنۍ فٲصلہٕ اسہِ، 1.5 گھنٹہٕ تہِ بانگہِ تام۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، اگر وۄنۍ اسہِ یتھ گھنٹس ترٛوو آرام، یہِ تھٲیزیو تُہۍ یاد، فجر پٔرِتھ ہیٚکو نہٕ وۄنۍ کانٛہہ تیٚلہِ، یُس یتھ گھنٹس وۄنۍ آرام ترٛایہِ۔ یہِ چھُ وۄنۍ ٲخٕر سُہ پہر یتھ ونان چھِ وۄنۍ ٲخری پہر امہِ رٲژ ہُنٛد۔ تہٕ بہٕ کرٕ گُزٲرِش، یتھ منٛز روزن یِم لۄکٕٹۍ لۄکٕٹۍ نونِحال طالبہِ علم تہِ ہُشار، تِکیازِ یہِ وۄنۍ اسہِ راتس کمو، یہِ وۄنۍ اسہِ راتس زیوٗن، اللہ تعالیٰ کٔرِن تمہِ کِس رحم و کرمس تہٕ فیض و برکتس امیدوار۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، فرماونہٕ آو، ذکر الانبیاء من العبادہ، انبیاہن ہٕنٛز ذکر کرٕنۍ چھِ عبادت۔ تُہۍ چھِوا وۄنۍ بیدار سٲری؟ یِمو یِمو چاے مۄکلو، تِم کرن وۄنۍ کتھا کتھا۔ فرمووُکھ، انبیاہن ہٕنٛز ذکر کرٕنۍ چھِ عبادت، یعنی یِم تہِ انبیاہن ہُنٛد تذکر کرن، یہِ بنہِ یِمن یہِ ذکر یِہنٛز کرٕنۍ عبادت۔ پتہٕ فرمووُکھ، وذکر الصالحین کفارہ، صالحینن ہُنٛد تذکر کرُن بنہِ یِمن گۄنہن مغفرت۔ عرض کر بہٕ، ییٚتٮ۪ن ییٚلہِ ییٖتیٛاہ لٹہِ أسۍ ونو قال النبی صلی اللہ، یہِ کٔمۍ سُنٛد تذکر گوٚو؟ حضرت رسول خداے سُنٛد۔ مگر حضور چھِنہٕ صرف ونان پننہِ ناوکُے یوت، دپان ذکر الانبیاء، سارنٕے انبیاہن ہُنٛد تذکر۔ یعنی تۄہہِ ترِ سمجھ، ییٚلہِ کامن انبیاء کرامن ہُنٛد نامِ مبارک ہٮ۪مو تہٕ تتھ میلہِ عبادتُک ثواب۔ یُس وۄنۍ پراپر نبی سُنٛد کلام کرِ، یُس وۄنۍ پراپر نبی صٲبُن یا خاص نبی صٲبُن امہِ حالت تذکر کرِ، امہِ عبادتُک کیٛاہ حال آسہِ۔ پتہٕ فرمووُکھ پانے ذکر الصالحین کفارہ، یُس وۄنۍ صالحینن ہُنٛد تذکر کرِ، صالحینن ہٕنٛز ذکر کرِ۔ تُہۍ چھِوا نا سید حسن منطقی نیک مانان؟ تو یہِ چھُ توتہِ غٲر تہِ مانان، تُہنٛز چھَنہٕ کتھے۔ تِم تہِ چھِ دپان یہِ چھُ نیک، پتہٕ یور یِنا یا نہ یِنا، مگر دپان یِمو چھِ نیکی کٔرمٕژ۔ تِم تہِ چھِ دپان یِم چھِ واریاہ بہتریٖن یتھ دُنیاہس منٛز روٗدمٕتۍ۔ تِم تہِ چھِ دپان اللہ تعالیٰ کٔرِنۍ یِہنٛدۍ درجات۔ مےٚ دوٚپ پتہٕ یِنا یا نہ یِنا، سۄ چھُ بیٛاکھ مسلہٕ، مگر درجات بلند چھِ تِم تہِ ونان، مغفرتٕکۍ دعا چھِ تِم تہِ کران۔ اوے کرٕ بہٕ عرض، نیک چھُنا یہِ وۄنۍ، صالح چھُ یہِ۔ دپان صالحن ہُنٛد تذکر یُس کرِ، یہِ بنہِ گۄنہن مغفرتُک ذٔریعہٕ۔ تھٲیتو وۄنۍ یاد، ییٚتٮ۪ن ییٖتیٛاہ لٹہِ أسۍ ونو نبی نبی، یہِ کیٛاہ بنہِ؟ بڑِ پہن ؤنِو، یہِ بنہِ عبادت، بنہِ نا؟ انبیاہن منٛز چھُنا سون نبی تہِ۔ ییٖتیٛاہ لٹہِ أسۍ نبی صٲبُن ناو ہٮ۪مو، یہِ کیٛاہ بنہِ؟ عبادت۔ وۄنۍ ییٖتیٛاہ لٹہِ سید حسن منطقی یا صالحینن ہُنٛد اسمِ مبارک یی، یہِ کیٛاہ بنہِ؟ گۄنہن مغفرت۔ یِمو دۄیو چیٖزو بغٲر کیٛاہ چھُ أکِس انسانس ضروٗرت؟ یا تہِ یہِ چھُ دپان بہٕ کرٕ ہا صرف بڑِ پہن۔ کٔرِو وۄنۍ کتھا کتھا پہرس کھنڈس۔ مختصر، زیادٕ ٹایم نِنہٕ بہٕ کینٛہہ، بس 3 بجے تام کرٕ بہٕ عرض، أسۍ سپدو رۄخصت۔ تۄہہِ تہِ کرٕ نہٕ بہٕ زیادٕ بور کینٛہہ۔ پتہٕ اگر پٔرِو کانٛہہ نفل، کانٛہہ پرِ تہجد، کانٛہہ پرِ بدل کانٛہہ، کانٛہہ پرِ قرآنِ پاک، یہِ کینٛژھا تۄہہِ خۄش گژھِ۔ مگر اوٚتامتھ ربانی صٲبُن واتناوُن، تِکیازِ أسۍ وٲتۍ وۄنۍ اوٚت، وٲتۍ نا؟ اتہِ بیٖٹھۍ، اتہِ کوٚر وۄنۍ اَسہِ یہِ فیض حٲصِل، یہِ تِم ٲدۍ پٮ۪ٹھ ٲسۍ بیان کران، قریباً گھنٹہٕ ڈۄڈ گھنٹہٕ دیُت تِمو اتھ بارس اندر۔ تِمو تہِ چھُ لوگمُت مکمل بیان، یُس تِمو شروع کوٚر، سُہ کوٚر تِمو 3 منٹہِ کم اکہِ سِرو، تہٕ 2 بجے کوٚرُکھ پنُن مکمل بیان، یعنی گھنٹس بوزنٲوِو تُہۍ تٔمۍ اوٚت یِنس کۭژاہ۔ تہٕ بیٚیہِ کٕمو کٕمو چھُ پننٮ۪ن پننٮ۪ن کِتابن منٛز تحریر کوٚرمُت یا درج کوٚرمُت۔ تہٕ بہرحال وۄنۍ اگر أسۍ آیہِ، اَسہِ تہِ پزِ سُہ فیض و برکت حٲصِل کرُن۔ یِتھ پٲٹھۍ زن ژھاران ٲسۍ پنٕنۍ یار حضرت رسول کائنات صلی اللہ علیہ وسلم۔ خوابن تہٕ خیالاتن منٛز ٲسۍ نبی کریمن ہٕنٛدۍ تِم امہِ حال آسان گیٖت گٮ۪وان، تہٕ أتھۍ اثناہس اندر ٲس تِمن مٔنٛزۍ مٔنٛزۍ کینٛژن آرام یِوان تہٕ کینٛہہ ٲسۍ دیٖدار سۭتۍ مشرف سپدان۔ تہٕ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، نبی کائنات علیہ السلامو فرمو، انبیاہن ہٕنٛز ذِکر کرٕنۍ چھِ عبادت، صالحینن ہُنٛد تذکر کرُن چھُ گۄنہن مغفرت۔ تھٲیِو وۄنۍ زٕ چیٖز یاد۔ اکھ گوٚو، انسان چھُ یژھان بہٕ کرٕ ہا، یہِ ؤنِو بَرِ پَہَن وۄنۍ۔ مےٚ چھُنہ پَے تۄہہِ چھو أتھۍ سۭتی پَتہٕ نیٚنٛدٕر کھسان، سُہ چھُنہٕ فٲیدَے پَتہٕ پننہِ مٮ۪نٛگ تھکراونہِ۔ أتھۍ پٮ۪ٹھ گوٚو مےٚ وٕچھان اَڑٮ۪ن اوس گژھان یہِ۔ زٕ ژور پیٚیہِ تِتھ پٲٹھۍ، تِمن اوس نہٕ پتہٕے بہٕ کوٚت چھُس ووتمُت۔ واللہ، زٕ ٲسۍ ییٚمہِ سایڈٕ، زٕ ٲسۍ ہوتٮ۪ن پٔتۍ کِنۍ، تہٕ زٕ ٲسۍ تۄہہِ منٛزس تہِ۔ تِمن بِچارٮ۪ن تہِ ٲس نہٕ پتہٕے أسۍ کوٚت وٲتۍ۔ اوے موٗجوٗب کر بارس، أکِس راتس تہِ چھُو نہٕ بیدار ہٮ۪کان روٗزِتھ۔ مگر علمدارن ووٚن، دوٚپُن، عٲرفو لتھ دِژ، اوے راحت آس۔ شب روز ہورُکھ أچھ کِنۍ خوٗن۔ تِم ٲسۍ رٲتۍ راتس روزان بیدار۔ ہنٛگ تہٕ منٛگٕے چھَنہٕ کٲنٛسہِ انسانس دستارٕچ بٔڑ بار دستار یِوان لاگنہٕ۔ امہِ خٲطرٕ چھِ پٮ۪وان کیٛاہ کرٕنۍ؟ محنت۔ معاف کٔرۍزیو مےٚ۔ یِم چھِ یِم ڈاکٹر واکٹر ونان اَسہِ، دپان، ہارڈ ورک پلس لک۔ پتہٕ چھِ یِم ونان، is equal to success۔ اتھ چھُنہٕ پٮ۪وان صرف یہِ قٕسمتٕے یوت ژھانڈُن کینٛہہ۔ أڑۍ دپان، اگر نہٕ بہٕ قٕسمت آسہِ ہا، بہٕ کتہِ گژھٕ ہا پاس؟ اتھ چھُ قٕسمتس سۭتۍ سۭتۍ پٮ۪وان محنت تہِ کرٕنۍ۔ اوے ووٚنُکھ نا، عمل سے زندگی بنتی ہے۔ عمل کیٛاہ گٔے وۄنۍ؟ کٲمٕے گٔیا، محنت گٔے نا۔ عمل سے زندگی بنتی ہے، جنت بھی جہنم۔ اچھا ٹھیٖک، یِم طالبہِ علم اگر یاد کرن نہٕ برابر کینٛہہ، یِمن 10 10 ؤری لگن أتی، بیٚیہِ آسن نہٕ 30 پار کینٛہہ، یِم کرن نہٕ زٕ پار تہِ یاد، 10 ؤری تہِ گژھن تٔتی۔ یِمن چھُ صُبحس سُلہِ پٮ۪وان، صُبحس چھُ ساروی کھۄتہٕ زیادٕ اصل گژھان یاد، چھُنہ گژھان؟ یِمن چھُ سُلہِ پٮ۪وان وۄتھُن۔ أمِس سُلہِ وۄتھنہٕ سۭتۍ چھُ یِمن یہِ قرآن یاد۔ بیٚیہِ چھُ قرآنس اکھ معجزے، قرآن پاکس چھُ اکھ عظیٖم عنایت رۄب سٕنٛز کہِ یہِ چھُ سیٖنس اندر، یہِ چھُ دِلس اندر، یہِ چھُ اتھ وجوٗدس اندر پیوستہٕ گژھان، یہِ چھُ یاد روزان۔ مگر یُس اتھ یاد کٔرِتھ وۄنۍ محنت، تُہۍ چھِوا ییٚتہِ سٲری؟ اوے کر بہٕ عرض، اکہِ رات سۭتۍ اگر تۄہہِ یہِ معاملہٕ گژھِوٕ کہِ تُہۍ ہیٚکِو نہٕ صُبحس تھوٚدُے ؤتھِتھ، تیٚلہِ اوس بہتر تُہُنٛد آرامٕے، بہتر چھُ آرام۔ اوے موٗجوٗب کر بہٕ گُزٲرِش، پننِس اتھ وجوٗدس سٔنِو، ژٕ چھُکھ دۄہے شۄنٛگان، ژٕ چھُکھ دۄہے ترٛاوان آرام۔ اکھ دۄہ دِ تس، ییٚمۍ ژےٚ یہِ دیٖنِ اسلام نٲلۍ چھُے ترٛوومُت۔ اکھ دۄہ دِ تس، ییٚمہِ بالو پیٚٹھۍ، تۄہہِ کیٛاہ زٲنِو یپٲرۍ کھرٛو کِنۍ ییٚلہِ یِم کھسان چھِ ٲسمٕتۍ کھرٛو پیٚٹھۍ پیٚٹھۍ ہیٚرِ ہیٚرمٮ۪ن علاقن، تِمن دۄہن ییٚمہِ دۄہ نہٕ تپٲرۍ آسہِ ہا بستی تہِ کِہیٖنۍ، تِمن دۄہن چھِ ٲسمٕتۍ تِم تپٲرۍ تشریٖف نِوان۔ تاریٖخس اندر چھُ لیکھِتھ، یا تُہۍ پٔرۍتو تذکرۃ الاولیاء، تِمن کِتابن اندر تہِ چھُ یِمن اولیاہن ہٕنٛدٮ۪ن مناقبن منٛز یِہٕنٛز یہِ شان درج۔ اوے کر بہٕ عرض تُہنٛدِس خدمتس منٛز، اِہنٛدِس شانس خٲطرٕ، اِہنٛدِس عظمتس خٲطرٕ ہٮ۪کو أسۍ اکھ راتھ سیکریفایس کٔرِتھ، اتھ منٛز چھُنہٕ کٕہٕنۍ پرواے۔ اللہ تعالیٰ کٔرتن اسہِ ییٚمہِ رات کِس رحمتس اُمیدوار۔ بہٕ کر گُزٲرِش، یۄس از راتس رحمت آسہِ وسان یا یۄس یتھ تربت مبارکس نزدیٖک وسہِ، اللہ تعالیٰ کٔرِن اسہِ تس تہِ اُمیدوار۔ مگر یِم نہٕ آیہِ، انسان گژھِ خٲر خواہ آسُن، گژھِ نہ آسُن۔ یِم نہٕ آیہِ، اللہ تعالیٰ کٔرِن تِمن تہِ اُمیدوار، الحمدللہ۔ گری روٗزِتھ تہِ کٔرِن تِمن یتھ فٲضس اُمیدوار۔ بہٕ کر عرض وۄنۍ پننٮ۪ن یِمن بُزرگن جوانن، وۄنۍ کیٛاہ ووٚن مےٚ؟ انبیاہن ہٕنٛز ذِکر کرٕنۍ کیٛاہ چھِ وۄنۍ؟ بڑِ پہن۔ بیٚیہِ کھٔژوٕ تۄہہِ نیٚنٛدٕر، فٲیدَے نہٕ یی تیٚلہِ۔ انبیاہن ہٕنٛز ذِکر کرٕنۍ کیٛاہ چھِ؟ عبادت۔ اچھا، صالحیٖنن ہُنٛد تذکر کیٛاہ کرُن بڑِ وۄنۍ؟ گۄنہن؟ دٔپِو، یِمے زٕ چیٖز چھِ انسانس ضروٗرت۔ یا دپان بہٕ کرٕ ہا، بڑِ پہن ؤنِو، عبادت۔ نتہٕ ونان، خۄدا کٔرتن میانٮ۪ن گۄناہن مغفرت۔ ؤنِو، امہِ کھۄتہٕ علاوٕ چھا کینٛہہ ژھانڈان انسان؟ اوے کرٕ بہٕ عرض، یِم دۄنوے چیٖز چھِ اسہِ وٕنکٮ۪ن حٲصِل گژھان۔ عبادتس منٛز تہِ چھُ پٔہر پٔہر گژھان تہٕ گۄناہن تہِ چھِ ہپٲرۍ۔ کِنہٕ تۄہہِ چھُو نہٕ یقیٖنا وقیٖنا کِہیٖنۍ؟ مےٚ باسان، تُہۍ چھِو ہوٚکھی شاید۔ یقیٖن چھُوا تۄہہِ گۄناہن چھِ ییٚمہِ سۭتۍ مغفرت گژھان؟ فرماوُن چھُ، ربِ کعبہ سُنٛد فرمان چھُ، یُس ییٖژاہ نیکی کرِ، تٔمِس چھِ تیٖتۍ گۄناہ ختم۔ اوے چھُ حضرت امام غزالی علیہ رحمہ فرماوان، دپان، اگر کٲنٛسہِ انسانس گۄناہ آسہِ گژھان، نیکی کرُن گژھِ نہٕ یہِ ترٛاوُن، یہِ گژھِ نیکی تھاوُن جٲری۔ مٔنٛزۍ مٔنٛزۍ چھُ یِمو نیکیو سۭتۍ ہُم گۄناہ تہِ ختم گژھان۔ اوے موٗجوٗب کرٕ بہٕ عرض، اللہ تعالیٰ کٔرِن سٲنۍ گۄناہ معاف، یتھ سٲرسٕے شبس لیکھِن ثوابس منٛز ذاتِ پاکی حضرت اللہ جل شانہ۔ تہٕ بہرحال میانیو بزرگو، میانیو نوجوان دوستو، أکِس خاص ولی سٕنٛدِس عرسہِ مبارکس منٛز چھِ أسۍ سٲری وٕنکٮ۪ن جمع۔ بہٕ کرٕ عرض تُہنٛدِس خدمتس منٛز، یِمو ووٚن وۄنۍ کہِ أسۍ ہسا چھِ یِمن اولیاہن ہٕنٛدِس شانس منٛز مختلف موضوعات لُکن بوزناوان۔ البتہ زٕ چھِ اتھ منٛز اہم، اکھ شانِ اولیاء، عظمت اولیاء، دوٚیِم تربیت اولیاء، یا یِمن اولیاء کاملینن ہٕنٛدۍ اعمال۔ بہٕ کرٕ عرض، اگر تُہۍ بوٗزِو شانِ اولیاء، تیٚلہِ چھُ شانِ اولیاءس منٛز اولیاء کرامن ہٕنٛز شان بوزٕنۍ، حضرت خداوند کریم سٕنٛدِ امہِ حالہٕ قرآن سۭتۍ، نتہٕ چھِ بوزٕنۍ نبی کریم علیہ السلامن ہٕنٛدیو احادیثو سۭتۍ۔ ییٚلہِ تُہۍ یِہنٛز عمل بوٗزِو، تیٚلہِ چھُ تۄہہِ یِہنٛدِ عملہِ کُن سیوٚد یِہنٛدِس سوانحس تہٕ سیرتس پٮ۪ٹھ دور تُلٕنۍ کہِ یِمو کۭژاہ پنٕنۍ تمام تر مصروفیات چھِ یک طرف ترٲیِتھ دین اسلامس سگ دیُتمُت۔ نندرِ بغٲر اگر ؤنِو، میانہِ کنہِ چھُ باخۄدا، شاہ ہمدانس چھا ییٚتہِ کانٛہہ رشتہٕ دار؟ بڑِ پایہِ ؤنِو، کۭتہِ دوٗرِ پٮ۪ٹھ اوٚن تٔمۍ تشریف؟ شاہ ہمدان آو یتھ کٔشیٖرِ اندر سانہِ دیٖن خٲطرٕ، سانہِ اسلام خٲطرٕ، تُہنٛدِ تہٕ میانہِ ایمان خٲطرٕ۔ مگر أمِس شاہ ہمدانس کیٛاہ ضروٗرت ٲس تیٚلہِ تتہِ پٮ۪ٹھ یوٚت تشریف اننس؟ اکھ کرٕ بہٕ گۄڈٕنیُک عرض، أمِس اوس نہٕ رشتہٕ ییٚتہِ کِہیٖنۍ، مگر مسلمٲنی ہُنٛد رشتہٕ اوس أمِس بناوُن، محکم کرُن، منظم کرُن۔ اوے موٗجوٗب پیوٚو یِمن تتہِ پٮ۪ٹھ حضور علیہ الصلوۃ والسلامن ہٕنٛدِس تتھ فرمانس، تتھ شیشس، تتھ آلوس لبیک کٔرِتھ یوٚت تشریف انُن۔ تہٕ ییٚتہِ کوٚرُکھ یتھ سٲرسٕے کٔشیٖرِ اندر ایمانس پٮ۪ٹھ امہِ حالہٕ کٲم، اسلامی دعوتس پٮ۪ٹھ کٲم، مختلف جگہن اندر کٔرِکھ مساجد تیار۔ اکھ گٔیو تتہِ پٮ۪ٹھ ہمدان پٮ۪ٹھ یوٚت یُن، بیٚیہِ گوٚو وۄنۍ ییٚمہِ ہمدان پٮ۪ٹھ لداخ تہٕ کرگِل گژھُن یا دراس گژھُن۔ اگر تۄہہِ یِہن تہِ لگہِ نہٕ خۄش کینٛہہ، پیٖر پنچال پہاڑو پٮ۪ٹھ آو نا، نتہٕ چھُس ووٚنمُت پننیو یِمو مُریٖدو، حضرت، پایہِ مُبارک حض گٔے امہِ حالہٕ خوٗن آلوٗد، تۄہہِ حض چھُو کوٚنٛڈ ژامُت، بہٕ کرٕ نٮ۪بر۔ دپان یِمو ووٚن واپس، حضرت، یوٚتام تُہۍ مےٚ کوٚنٛڈ کٔرِو، توٚتام ما گژھِ کانٛہہ ایمان بغٲر انتقال اتھ کٔشیٖرِ اندر۔ بہتر چھُ میون کوٚنٛڈ روٗزِن أتھۍ منٛز۔ تۄہہِ آوا میون کوٚنٛڈ أتھۍ؟ میٲنِس نبی صٲبُن دندانہِ مُبارکُک خوٗن آو نہٕ اَتھِ کینٛہہ، یُس تٔمۍ جنگہِ اُحدس منٛز چھُ امہِ حالہٕ ہورمُت۔ اوے کرٕ بہٕ گُزٲرِش تۄہہِ تہٕ مےٚ کۄس خبر ڈاکٹر صٲب کرِ اتھ کتھِ سۭتۍ تٲیٖد کِنہٕ نہ؟ اسہِ کۄس سختی وٲژ دیٖن پھٲلاونس منٛز؟ اسہِ کۄس سختی تُج دیٖندٲری کرنس منٛز؟ اسہِ کُس مُصیبت چھُ تُلمُت؟ کُنہِ ساتہٕ کہِ أسۍ کرو دیٖندٲری ہٕنٛدۍ پنٕنۍ یِم معاملات کٲنٛسہِ نِش بیان، مےٚ ہسا گوٚو یہِ تہٕ مےٚ گوٚو ہُہ۔ ییٖژ تُہۍ یِمن وٕچھان چھِو، حتیٰ کہِ معاف کٔرۍزیو مےٚ، حضور علیہ السلامن ہٕنٛدٮ۪ن جامہ مبارکن ہُنٛد خوٗن، سُہ چھُ وُنہِ تتھ کنہِ لٲرِتھ، ییٚتٮ۪ن مسجد رسول چھِ طائفس اندر بنٲوِتھ، تتھ چھُ وُنہِ حضورن ہُنٛد خوٗنہِ مبارک امہِ حالہٕ لٲرِتھ۔ بہٕ کرٕ گُزٲرِش، ییٚتٮ۪ن زٕ رکعت پرِ حضور رسول اکرم صلی اللہ علیہ وسلمو، ییٚتٮ۪ن تۄہہِ تاریخس منٛز چھُو بوٗزمُت، سۄ کٔنۍ ترٲوٕکھ یَلہٕ، سۄ کٔنۍ چھِ وٕنکیٚنس تہِ تتی۔ اگر یِمن اللہ تعالیٰ ہن تھوو صحت و سلامتی، یِم گژھن، یِم وٕچھن، سۄ کٔنۍ چھِ وُنہِ ہوہس منٛز موٗجوٗدٕے۔ لۄکٕٹ کٔنۍ چھِ تتھ ڈکھِ، پانہٕ چھِ سۄ واریاہ بٔڑ۔ تتھ چھُ اکہِ نظرِ سۭتۍ میٲنۍ نبیَن کوٚرمُت اشارٕ، تنہٕ پٮ۪ٹھ چھُ سۄ تٔتنٕے اویزان۔ بہٕ کرٕ گُزٲرِش، یہِ کٔر یِمو کٲفرو چال، دوٚپُکھ، أمِس پوٗنٛچھ نہٕ أسۍ ہُمو لۄکچو لۄکچو کنیو سۭتۍ، وۄنۍ ترٛاوو بٔڑ کٔنۍ، اَمہِ سۭتۍ مۄکلہِ حضور علیہ الصلوۃ والسلامن ہُنٛد معاملے۔ اَسہِ پیٚیہِ نہٕ أمۍ سُنٛد یہِ دیٖن، نوٚو دیٖن بوزُن کینٛہہ۔ آپ اور مجھ کو کون سی پریشانی اٹھانی پڑی ہے دین کو پھیلانے میں؟ حضرت فاطمہ سلام اللہ علیہا، حضرت فاطمہ رضی اللہ تعالیٰ عنہا، حضرت فاطمہ رسول کائنات۔ کائناتن ہٕنٛز دخترِ ناز۔ یِم فرماوان، بہٕ ٲسٕس اکثر وٕچھان پنُن رسول کائنات تراوان یِمو چشمانہِ مبارکو اوٚش۔ مےٚ کوٚر اکہِ دۄہ عرض، حضرت، تُہۍ کیازِ ودان؟ دوٚپُن، یِمو ووٚن اورٕ اکے، فاطمہ، تیٖتۍ تکلیف چھِنہٕ چٲنیو تمام پٔتمیو یِوان والیو پیغمبرو منٛز کٲنٛسہِ تُلمٕتۍ، ییٖتیٛاہ کُنہِ زٔنۍ وٲتمٕتۍ چھِ حضرت رسول خدایس صلی اللہ علیہ وسلمس۔ تِمن تکلیفن منٛز چھِ اہم اکھ تکلیف آمُت امہِ حالہٕ روایتن منٛز درج، ییٚلہِ نبی کریم علیہ السلامس شانہ نازن پٮ۪ٹھ اوٗنٹن ہُنٛد سُہ ڈوٚم تامتھ تھاوناونہٕ آو۔ لۄکچہِ کورِ چھُ کوٚرمُت پننیو یِمو دستہِ مبارکو تتھ بۄن والنٕچ کوٗشش۔ یِمن عمر ٲس 4 ؤری پٮ۪ٹھ 6.5 ؤری تام۔ أژٕے ٲس عمر حضرت فاطمہ رضی اللہ عنہس۔ یِمو وول سُہ ڈوٚم بۄن، معاف کٔرزیو مےٚ۔ حضرت نبی کریم چھُنہٕ اوٗنٹہٕ سُنٛدِس ڈٔمبِس کمرس پٮ۪ٹھ تھٲوِتھ اللہ اکبر ہٮ۪کان کٔرِتھ کینٛہہ۔ ژےٚ تہٕ مےٚ نے چھُنہٕ زانٛہہ بِش تہِ ژومُت تہٕ ٹۄپھ تہِ لٔجمٕژ۔ اَسہِ نے چھَنہٕ مٔہۍ ٹۄپھ تہِ دیٖن اسلام پھٲلاوان پھٲلاوان گٔمٕژ۔ بہٕ کُس دعویٰ کرٕ پگاہ رسول خدایس نِش، ییٚتٮ۪ن تِمن جامے مبارک آسن خوٗن آلوٗد، ییٚتٮ۪ن تِمن آسہِ نہٕ کھٔزرن ہُنٛد یا دَچھن ہُنٛد رس وسان حلقہِ نازس، ییٚتٮ۪ن تِمن اکھ پایہِ مبارک چھُ کنہِ ہُنٛد شکار گٔژھِتھ تھوٚد تُلِتھ اکی اکی پایہِ، بہٕ ونہٕ ہا لوٚنٛگ کران، یہِ گژھٮ۪م غلط، یہِ گژھٮ۪م امہِ حالہٕ بے ادبی، اللہ تعالیٰ دِیِن معٲفی۔ تھوٚد تُلُن پایہِ مبارک، اکی اکی پایہِ مبارک اوس پکان۔ تتھ دچھ باغس منٛز ژاو، 1450 ؤری گٔے، وٕنکٮ۪ن تہِ چھُ سُہ باغ موجودٕے، یتھ باغس منٛز عطاس ناوُک غلام اوس کران پانہٕ غلٲمی تہٕ کٲم۔ امی عطاس غلامن اوٚن حضرت رسول کائنات، یُس زن عتبہ بن ربیع سُنٛد آسان چھُ یہِ باغ۔ امی اوٚن نبی کریم علیہ الصلوۃ والسلام ژونُن اور، أتنٕے چھُنس سُہ دچھ دانن ہُنٛد رس تروومُت۔ امی ساتہٕ چھُ میٲنۍ نبیَن ووٚنمُت پروردگارس جبریل سٕنٛزِ شیٚشہِ پٮ۪ٹھ، بہٕ چھُس نہٕ بدلہٕ ہٮ۪نہِ آمُت کائناتس کینٛہہ، بہٕ چھُس رحمت للعالمین۔ اوے کر بہٕ عرض، تُہۍ چھِوکھ یِم تھدٮ۪ن تھدٮ۪ن مقاماتن پٮ۪ٹھ وٕچھان، گٔژھِو بابا شکور دیٖنُن، کتھ جگہس پٮ۪ٹھ چھُ سُہ تشریف فرما۔ گٔژھِو حضرت بابا ریشی سُنٛد، گٔژھِو حضرت سخی زن دینِ ولی سُنٛد۔ ییٚتہِ منطقی صٲب، یہِ کتہِ آسہِ ہا یہِ اوٗنتۍ پور، ییٖتۍ علاقہٕ تہٕ ییٖژٕ وتہٕ تہٕ باقٕے چیٖز۔ ییٚتٮ۪ن سخی زن دینِ ولی صٲبن چھِ کٔرمٕژ 12 ؤرین عبادت۔ سِمٹھن ٹاپ کِنۍ گٔژھِو، تۄہہِ یِیِو اکھ جگہ اَتھِ، کشتواڑ کِنۍ یپور پہن چھُ سُہ نزدیٖک۔ 12 ؤرین چھُ یہِ کٔدلس، تَمہِ دۄہ نے کٔدلٕے اوس گۄڈٕ، تٔتھۍ کنہِ تل چھُ یہِ اوسمُت۔ آز تہِ چھُ کھوژُن یِوان، معاف کٔرۍزیو۔ تور چھَنہٕ ٲسمٕژ نہ وَتھ، نہ آز تہِ چھَنہٕ تور لایٹٕے، آز تہِ چھَنہٕ تور وَتھٕے۔ مگر پنٕنۍ تمام تر مصروفیات ترٲوِتھ یِم چھِ پتہٕ پتہٕ لاریمٕتۍ۔ حضرت ریشہِ مٲلِس ؤنِو، حضرت علمدارِ ملکِ کشمیرس ؤنِو، تمامن۔ اچھا، ؤنۍ تو پننِس شاہ جیلانس، کپٲرۍ تہٕ کٕمو طرفو اوس پنُن شاہ جیلان اَسہِ دیٖنٕچ دعوت دِوان؟ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، اگر تۄہہِ کُنہِ ساتہٕ آسہِ یِمن ولی کٲملن ہٕنٛدِس دۄہس پٮ۪ٹھ یِوان بُلاوٕ، تُہۍ ٲسۍزیو نہٕ دپان، نہ حض، آز کرٕ بہٕ آرام، وَلہٕ آز کرٕ بہٕ یہِ۔ ژٕ ٲسۍ أمۍ سٕنٛدِس احسانس کران یاد، ژٕ ٲسۍ أمۍ سٕنٛدِس دِتمٕتِس تتھ پھیرنس کران یاد۔ أمۍ کۭژاہ محنت چھِ میانہِ خٲطرٕ کٔرمٕژ۔ میانہِ کنہِ نے باخۄدا چھُ، یِم چھِ سٲری پٔرمٕتۍ لیکھمٕتۍ بچہِ، یِم چھِ دارالعلومٕکۍ، یِم کھولن صُبحس تذکرے امہِ حالہٕ یِمن متعلق، یِمن اولیاہن متعلق۔ پتہٕ پٔرِو پننِس سید حسن منطقی صٲبُن، اچھا مہ پٔرِو پنُن، أمۍ ہُنٛد، انجینئر نذیر احمد میر پامپوری، یِمو چھو لیچھمٕژ کتاب اکھ، تتھ منٛز چھُ ییٚمۍ سُنٛد تِمو کوٚرمُت تذکرٕ۔ پتہٕ وٕچھزیو یِمو کۭژاہ محنت چھِ کٔرمٕژ، یِمو کۭژاہ جفا امہِ حالہٕ کٔرمٕژ چھِ۔ یا بہٕ کرٕ امہِ حالہٕ گُزٲرِش، سُہ تتھ ونہٕ بہٕ، کلیمکس چھِ کٔرمٕژ یِمو امہِ حالہٕ عبوٗر، پنٕنۍ یہِ محنت کٔرۍ کٔرۍ۔ اللہ تعالیٰ تھٲیِن یِہنٛز یہِ محنت قبوٗل، تِکیازِ وُنہِ چھِ لُکھ طرفاتو پٮ۪ٹھ تشریف انان یِمن ہٕنٛدٮ۪ن آستانہِ عالیہن پٮ۪ٹھ، اور ییٚمۍ سٕنٛدِس آستانس چھِ وننٕے اورٕ سٲری لُکھ کرم زیارت، پتہٕ اوٗنتۍ پورٕکۍ مٲنۍتن یا مت مٲنۍتن۔ نتہٕ کرٕ بہٕ گُزٲرِش، ؤنِو، یِہنٛدِس دۄہس پٮ۪ٹھ گژھوا أسۍ طالبہِ علم ییٚتہِ آسٕنۍ؟ اہن سا، اَسہِ گژھِ نا یِہنٛدِ مرکزٕکۍ پیٚنۍ طالبہِ علم اَنٕنۍ، ؤلِو تُہۍ بوٗزِو واز۔ اچھا، متہٕ بوٗزتو واز۔ وازٕ بغٲرٕے گژھاو أسۍ راتس یِہنٛدِس صحنس منٛز تشریف تھاوٕنۍ۔ نہ حض، وَلہٕ، آز چھُے ژےٚ بوٚڑ دۄہ، ژےٚ چھُ سانہِ خٲطرٕ اَکہِ دۄہ سیٖنہٕ کوٚرمُت دوٗر، آز کرو أسۍ چانہِ خٲطرٕ راتھ قۄربان۔ ژےٚ چھُتھ نہٕ گٲجمٕژ اَکٕے راتھ کینٛہہ، ژےٚ چھَتھ کٔہیا رٲژ گُزارمٕژ سانہِ خٲطرٕ۔ أسۍ دِمہوے آز اکھ راتھ، اتھ رٲژ گژھِ نہٕ بدلہٕ۔ یِنہٕ تُہۍ دٔپِو، یہِ دی تتھ بدلہٕ واپس، نہ، مگر کم سے کم گژھٮ۪س سُہ مصرٕ کہِ بازرٕ بُجہِ ہُنٛد سُہ ترٛکونٕے۔ سۄ تہِ درٛاے تیٚلہِ، تٔمِس کتہِ یی ہا سُہ مٔلۍ؟ أسۍ تہِ دپوس، مےٚ چھے چانہِ خٲطرٕ اکھ راتھ گُزٲرمٕژ۔ صحیح حدیث چھُ، سبحان اللہ ؤنِوا بڑِ۔ نہ بڑِ پہن۔ تیٚلہِ آوٕ تۄہہِ اصل آرام، مےٚ باسان۔ محبتن ؤنِو۔ حدیث پاکس منٛز چھُ مےٚ پوٚرمُت۔ یِنہٕ تُہۍ دٔپِو، أسۍ آے ہنٛگتہٕ منٛگَے یور، ہنٛگتہٕ منٛگَے چھِنہٕ أسۍ یِوان کینٛہہ۔ تاجدارِ کائناتن فرموو صلی اللہ علیہ وسلم، دوٚپُن، ییٚلہِ پگاہ روضِ محشر لگہِ، ییٚمہِ دۄہ نفسی نفسی ہُنٛد عالم آسہِ، اہن حظ، اَمہِ دۄہ کیٛاہ گژھِ؟ دوٚپُن، زٕ نفر کرن پانہٕ ؤنۍ مُلاقات، پتہٕ بوزہو بہٕ جواب بڑِ۔ اہن حظ، کُس کُس؟ دوٚپُن، اکھ آسہِ روزان مشرقس منٛز، بیٛاکھ آسہِ روزان مغربس منٛز۔ حضرت، مشرق تہٕ مغرب چھُ یوٗت دوٗر، ییٚتہِ آفتاب کھسان، آفتاب لوسان، یوٗت دوٗریر ترِ تۄہہِ وۄنۍ پانے سمجھ۔ فرمووُکھ، یِمن دۄن گژھِ قیامت کہِ دۄہ مُلاقات، یِم میٲنۍ لۄکٕٹۍ بچہِ تھاوان اتھ یاد۔ مُلاقات کتھ بُنیادس پٮ۪ٹھ گژھِ، یِژٕے ہن تھٲیِو یاد۔ یُتھُے یِمن مُلاقات گژھِ، میون نبی فرماوان صلی اللہ علیہ وسلم، مُلاقاتس آسہِ وجہ اکے، مُلاقاتس آسہِ ریزن اکے، مُلاقاتس آسہِ بیک گراؤنڈ اکے، مُلاقاتس آسہِ ریزن اکے، مُلاقاتس آسہِ ریلیویشن آر ریفرنس اکے۔ حضرت، کۄس حظ؟ دوٚپُن، یِم آسن دُنیاہس منٛز پانہٕ ؤنۍ محبت کران۔ قیامت کہِ دۄہ گژھِ یِمن پانہٕ ؤنۍ مُلاقات۔ اَسہِ تھوٚو دۄہے یُتُے یاد، خبر تۄہہِ تہِ ما چھُو یاد، دَپان تَتہِ آسہِ نہٕ مٲلِس تہٕ ماجہِ پانہٕ ؤنۍ کانٛہہ مُلاقاتٕے، نہ آسہِ بیٚنہِ تہٕ بٲیِس۔ چٲرگی تھٲو اَسہِ یاد، دَپان ہے مشرقُک سمکھِ مغرب کِس نفرس، یِم آسن پانہٕ ؤنۍ محبت کران۔ ییٚلہِ بہٕ یہِ کلام وَنہٕ، اَتھ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ حدیث پاکُک مفہوم بوٗزِو۔ دَپان ییٚلہِ یِمن دَپن، تُہۍ کیٛاہ ٲسِو کران لِلہیت خٲطرٕ محبت، اَمی ساتہٕ کرِ یِمن اللہ تعالیٰ یِمن دۄنوٕنی جنتس اندر دٲخل۔ یِم لِلہیت خٲطرٕ محبت آسن کران۔ بہٕ کرٕ گُزٲرِش، اَسہِ کیٛاہ ییٚمِس سۭتۍ چھا کانٛہہ خوٗنی رِشتہٕ؟ اَسہِ کیٛاہ واتہِ یہِ؟ اَسہِ چھُ أمِس سۭتۍ اَکے رِشتہٕ، معاف کٔرۍزیو مےٚ، سُہ گوٚو اِسلٲمی رِشتہٕ، سُہ گوٚو دوٚیِم، یہِ چھُ اَسہِ کَلُک تاج۔ کٲشِر پٲٹھۍ ؤنۍتوس، یہِ چھُ اَسہِ سۄنہٕ دستار، نَتہٕ ؤنۍتو، یہِ چھِ سٲنۍ ٹوٗپۍ، نَتہٕ ؤنۍتو، یہِ چھُ سون دستار۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، قیامت کہِ دۄہ یِمن پانہٕ ؤنۍ مُلاقات گژھِ، تِم یِن محبت کِس وجہس پٮ۪ٹھ اَمہِ حالہٕ کامیاب تہٕ سرفراز کرنہٕ۔ ؤنِو، أسۍ تہِ چھِ أمِس سۭتۍ محبت کران۔ اوے ووٚن میٲنۍ آغن، دوٚپُن، المرء مع من احب۔ دوٚپُن، قیامت کہِ دۄہ ہسا وتھِ سُہ تٔمۍ سٕے سۭتۍ، ییٚمِس سۭتۍ یہِ دُنیاہس منٛز محبت آسہِ۔ اوے چھِ أسۍ بار بار ونان، اسہِ تُلتن علمدارس سۭتۍ، اسہِ تُلتن شاہ جیلانس سۭتۍ، اسہِ تُلتن سید حسنِ منطقیس سۭتۍ۔ بہٕ کرٕ گُزٲرِش پننٮ۪ن یِمن نونِحالن، لۄکٹٮ۪ن لۄکٹٮ۪ن یِمن ٹاٹھٮ۪ن تہٕ نوجوانن پننٮ۪ن، یِمن ونہٕ بہٕ یِژٕے ہن، واللہ، یہِ تۄہہِ وٕنکٮ۪ن وٕنیُک تامتھ امہِ حال یِمن سۭتۍ یہِ محبت، یہِ لول ورتومُت چھُ، یہِ تھٲیزیو ییٚتہِ یور تہِ جٲری، تِکیازِ حدیث مبارکس منٛز آمٕژ یِہٕنٛز شان۔ تُہۍ چھِوا یُکنُے؟ بخاری منٛز چھُ حدیث، مسلمس منٛز چھُ حدیث۔ نبی کریم علیہ السلامو فرمو، قیامت کہِ دۄہ ییٚلہِ اکھ جماعتھا اننہٕ یی، یُکنُے چھِوا؟ کھٔژا نیٚنٛدٕر؟ یہِ چھُ خطرناک نفر، یہِ نیٚنٛدٕر گٔے خطرناک۔ میانہِ کنہِ چھُ باخۄدا، شیطان چھُنہٕ تیوٗت خطرناک، یوٗتاہ یہِ نفس چھُ خطرناک۔ یہِ چھُ عٲنۍ موقعس أمِس نیٚنٛدٕر پاوان، عٲنۍ موقعس۔ أسۍ چھِنہٕ پران قل اعوذ برب الناس۔ پتہٕ کیٛاہ چھُ پران؟ اتھ پٔرۍزِ گرِ پتہٕ شرح تہِ، بیٚیہِ پٔرۍزٮ۪س تفسیٖر تہِ۔ پتہٕ وٕچھزِ یہِ کوٗتاہ خطرناک نفر چھُ۔ اکھ گوٚو شیطان، سُہ چھُ برونٛہٕے ونان، انہ لکم عدو، سُہ چھُ دپان، بہٕ گوس کھُلم کھُلا دُشمن، ہر کُنہِ جایہِ کرے بہٕ دُشمنی۔ مگر یُس أنٛدرِم دُشمن آسہِ، خُفیہ دُشمن آسہِ، أمۍ سٕنٛز چھا پاے لگان؟ یہِ چھُ مٔنٛزۍ ژھٕنان بے عزتی تتہِ کٔرِتھ، ییٚتہِ نہٕ پتہ لگان چھِ۔ اوے موٗجوٗب کر، یہِ چھُ خُفیہ وار کران۔ بہٕ کرٕ گُزٲرِش، یہِ چھُ دپان، یُتھُے یُتھُے أمۍ بُخاری ووٚنُے تہٕ ژٕنہِ یی کٔرِتھ تہٕ ژھُن تانۍ نیٚنٛدٕر۔ نیٚنٛدرِ پٔہرٕے زۄلٕے اگر أمۍ کرنو، ہُہ گوٚو سورُے کۄلہِ۔ گوٚوا کِنہٕ نہ؟ مگر یہِ نفس چھُنہ، اوے ووٚن علمدارن، دوٚپُن، نفس چھُے جنگلُک اکھ زولٕے، نہ نیرٮ۪س پٔٹ نہ کڑ زولٕے۔ ییٚمۍ اَتہِ کٔڑِتھ اوٚن گجہِ زولٕے، تٔمی شریعتِ محمدی پولٕے۔ اوے کرٕ بہٕ پننٮ۪ن جوانن تہِ، بُزرگن تہِ گُزٲرِش، مختصر گُزٲرِش کرٕ بہٕ واللہ۔ نبی کریم علیہ السلامو فرمو حدیث مبارک، دوٚپُن، ییٚلہِ پگاہ قیامت برپا گژھِ، کیٛاہ؟ نہ، یہِ ؤنِو وۄنۍ بڑِ پہن۔ وۄنۍ نہٕ میانہِ موٗجوٗب کینٛہہ، وۄنۍ کٔرِو یِہنٛدِ موٗجوٗبٕے پٔہرس کھنٛڈس کتھ۔ مےٚ دوٚپ، ییٚمِس سُنٛد چھُ اَسہِ احسان۔ اتھ تہِ لٔگۍ مےٚ 10-20 منٹ وننس، مگر تیٚلہِ تہِ چھُنہٕ مےٚ باسان بۄن پہن ووٚتھمُت کینٛہہ۔ حضوٗرو فرمو، ییٚلہِ قیامت برپا گژھِ، اکھ جماعت یی اننہٕ، یہِ جماعت ییٚلہِ پکناونہٕ یی، اہن حظ، زٕ جماعت گژھن یورٕ کھڑا، اکھ آسہِ انبیاہن ہٕنٛز جماعت، بیٚیہِ آسہِ امہِ حالہٕ شہیدن ہٕنٛز جماعت۔ یِم زٕ جماعت ییٚلہِ ہۄتھ جماعتس پکان وٕچھن نا، یِمن گژھِ پانس اندر رشک پٲدٕ۔ ییٚتہِ چھِوا؟ انبیاہن تہِ گژھِ رشک۔ ہتو بیٚیہِ کٕم وۄنۍ مےٚ؟ شہیٖدن تہِ گژھِ رٔچھِتھ۔ میانہِ کنہِ چھُ باخۄدا انبیان ہیوٗ چھا کانٛہہ؟ تُہۍ نہٕ چھِو کتھٕے کران۔ اگر خۄدایس پتہٕ کانٛہہ عظمت واجِنۍ جماعتھا چھِ، سۄ کۄس چھِ؟ انبیاہن ہٕنٛز جماعت چھےٚ نا؟ انبیاہن ہیوٗ چھُنہٕ کٕہٕنۍ، مگر رشک گژھِ توتہِ۔ شہیٖدن تہِ چھِ عظمت رۄبن کٔرمٕژ عطا، مگر رشک گژھِ توتہِ۔ تۄہہِ ما کٲنٛسہِ پتہ رشک کیٛاہ گوٚو؟ کِنہٕ مے ہِوۍ چھِو سٲری؟ چھو نہٕ پَے؟ دَپان، یہِ چھُ اپوزِٹ وٲرڈ۔ کَتھ؟ حسدس۔ حسد گوٚو، خۄدایا، أمِس چھُ دیُتمُت، أمِس نہِ سورُے، أمِس ما دِ یہِ تۄہہِ تہٕ مےٚ منٛز چھُ۔ أمِس ما دِ کِہیٖنۍ، صرف دِ۔ گٲڑۍ تہِ گٔے مے، مکانہ تہِ گوٚو مے، خطرناک رٕژ زنان تہِ گٔے مے، سورُے مے، أمِس نہٕ۔ دَپان، یہِ کَرُن کنگال، وٕچھ یہِ نفر کیُتھ چھُ، أمِس ما دِ کِہیٖنۍ۔ اگر خۄدایت معاف کٔرۍزیو مےٚ، یہِ چھُ عٲلمہٕ یوت، یِم کَرن مےٚ وٕنۍ نٮ۪برٕے پَتہٕ۔ اللہ تعالیٰ دِیِن معٲفیت۔ اگر تۄہہِ تہٕ مےٚ اَتہِ دِن نا ربوبیت أکِس دۄن دۄہن خۄدایت، أسۍ ژھٕنوکھ سٲری فاقہٕ مٲرِتھ، معاف کٔرِو، کرو جمعٕے یوت پانس۔ مگر یہِ چھُ رۄب سٕنٛزٕے قۄدرت، سُہ چھُ کنہِ تل کٮ۪ن کیٚمٮ۪ن تامتھ تمہِ حالہٕ رِزق فراہم کران۔ اوے کرٕ بہٕ گُزٲرِش تُہنٛدِس خدمتس اندر، رشک چھِ ونان، اللہ تعالیٰ ہن چھُ أمِس سوٗزمُت، أمِس تھٲیِن سلامت، مگر مےٚ تہِ کٔرِن عطا۔ اتھ کیٛاہ چھِ ونان؟ یِمن گوٚو وۄنۍ رشک پٲدٕ۔ رشک چھُ اسلامس منٛز جٲیز، مگر حسد چھُ۔ مسلمس منٛز چھُ مےٚ حدیث پوٚرمُت، مفہوم بوٗزِو۔ فرمان، ییٚمِس قیامت کہِ دۄہ ایمانٕچ اکھ زٕژ نیرِ قیامت کہِ دۄہ دِلہٕ منٛز، اکھ راے دانس برابر، فرموکھ، دخل الجنہ، أمِس کرِ اللہ تعالیٰ جنتس منٛز جاے، راے دانس برابر۔ پتہٕ فرموکھ، ییٚمِس راے دانس برابر حسد نیرِ۔ البتہ یِمن طالب علمن کرٕ بہٕ گُزٲرِش، حسد چھُو تۄہہِ أکِس جایہِ جٲیز۔ کتٮ۪ن؟ پڑھایہِ اندر، علمس اندر، بہٕ گژھٕ ہا أمِس کھۄتہٕ برونٛہہ گژھُن۔ اتھ چھُنہ صحیح حدیث ترمذی شریفس منٛز چھُ رسول اللہ فرمان صلی اللہ علیہ وسلم دپان، دۄن جاین چھُ جٲیز حسد، الا فی اثنتین چھِ حدیثٕکۍ لفظ۔ حسد چھُ ہر کُنہِ جایہِ منع، مگر دۄن جاین جٲیز۔ اکھ تتٮ۪ن ییٚتٮ۪ن کانٛہہ قرآن آسہِ پران، ییٚمۍ قرآن آسہِ امہِ حالہٕ رٕتۍ پٲٹھۍ یاد کوٚرمُت، پتہٕ آسہِ أتھۍ قرآنس تلاوت کران، دپان، رجل، شخصا وتہِ رۄبس ونہِ، لیتنی اوتیت فلانا، خدایا، یہِ کینٛژھا ژےٚ أمِس چھُتھ نا عطا کوٚرمُت، مےٚ تہِ کر یِتھے پٲٹھۍ عطا۔ مگر قرآن وٲلِس کُن۔ دوٚیِم فرمووُکھ مالہٕ وٲلِس کُن، اگر مال کٲنٛسہِ خۄدایَن، مگر سُہ آسہِ تتھ مالس خۄداے سٕنٛزِ وتہِ منٛز کران، ییٚتہِ ما چھُ دِوانٕے کانٛہہ؟ اَن تیٚلہِ ما پیٚیِو تۄہہِ بیٚچھُن اگر دِوان آسہِ ہا کانٛہہ؟ تیٚلہِ ما پیٚیہِ نہٕ حظ رٔسیٖد بُک ہٮ۪تھ ہٮ۪تھ گرٕ پتہٕ گرٕ پھیرُن؟ پتہٕ نہٕ تتھ تہِ دِونٕے۔ ییٚلہِ یہِ کُنہِ گرس آسہِ گژھان، دپان چھِ، "نہ حظ، اَسہِ دیُت نہ فلٲنِس، گۄڈٕ چھِوا تُہۍ مولوی کم، نہ حظ دِمو کۭتٮ۪ن؟ تُہۍ چھِ، ییٚتہِ چھِ تھکان دِوان دِوان۔" اوے موٗجوٗب کر، یہِ گوٚو سُہ نفر، أمِس چھُنہٕ آسان دِنس غرضٕے، یہِ چھُ پتہٕ ٹالان اورٕ یورٕ۔ مالس پٮ۪ٹھ تہِ اگر کٲنٛسہِ آسہِ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز آسہِ خرٕچ کران، اتھ پٮ۪ٹھ تہِ ہیٚکہِ اکھ انسان حسد۔ مگر بہٕ کرٕ گُزٲرِش، انبیان تہِ گوٚو رشک، اہن حظ، یِمن تہِ چھُ گژھان شہیدن رشک، مگر یہِ چھُ أکِس جماعتس کُن گژھان۔ ییٚلہِ یارو کوٚر عرض، نبی، اسہِ ونکھا، یہِ کۄس جماعتھا یتھ کُن وٕنکیٚن رشک پٲدٕ گوٚو؟ میون نبی ووٚتھ واپس، أمۍ کٔرۍ یِمن ہٕنٛدۍ ژور فضیلت بیان، ژور افضلیت بیان، ژور صفت بیان، ژور رٕژر بیان۔ کٔمِکۍ؟ یۄس یہِ کھٔژا نیٚنٛدٕر؟ اصل پٲٹھۍ آیہِ، وٕچھ پانٛژن شٮ۪ن نفرن۔ یِتھ پٲٹھۍ یہِ جماعت درٛایہِ، اتھ جماعتُک تذکرٕ کوٚر نبی صٲبن ژورن صفتن منٛز۔ بوٗزِو، یہِ گۄڈٕ گۄڈٕ ووٚنُن، ژۄنوٕنی بوزٕ بہٕ، مگر سبحان اللہ، امہِ سۭتۍ زیٖنِو ثواب پانس۔ دوٚپُن، یۄس یہِ جماعت درٛایہِ نا، یِمن چھُ روے یی چمکدار، زن چھُ دۄہلہِ آسان آفتاب چمکان۔ بیٚیہِ رژھا وَن بڑِ پہن۔ آفتاب چھُ زن چمکان۔ یۄس یہِ جماعت برونٛہہ کِنۍ، وُنہِ کوٚرُکھ نہٕ تذکرٕ یہِ کۄس جماعت۔ دوٚیِم ووٚنُکھ پانے، دوٚپُن، یِمن ہا چھِ بانہٕ رۄبن دِتمٕتۍ کھٮ۪ن چٮ۪ن خٲطرٕ، یِم زن بانہٕ عام چھِنہٕ کینٛہہ، یِم بانہٕ چھِ رۄبن یِمن سۄنہٕ سٕنٛدۍ تہٕ چاندِ ہٕنٛدۍ عطا کٔرمٕتۍ۔ نہ، بڑِ پایہِ وَن۔ اچھا، یہِ چھُوا پننہِ خٲطرٕ کِنہٕ میانہِ خٲطرٕ؟ دپان چھِنہ، سبحان اللہ چھُ کوہہِ اُحدس سُم ثواب۔ کوہہِ اُحد چھا اکھ کِنہٕ زٕ؟ ہتو کویہِ ٲس کٔژ؟ اکھ چھُنہٕ، البتہ زیوٗٹھ چھُ، تھوٚد چھُ، بوٚڑ چھُ، مگر اکے۔ تیٚلہِ کیٛاہ؟ تیٚلہِ گوٚو سبحان اللہ اکے سوال۔ نہ، اصل معنی چھُ اتھ شارحیٖنو لیوٗکھمُت، کوہِ اُحد چھُ واریاہ بوٚڑ، واریاہ ثواب چھُ رۄب عطا۔ کتھ وننس؟ نہ بڑِ پہن ؤنِو۔ دِلہٕ سانٕے اگر ؤنِو، پتہٕ لولہٕ سان ؤنِو۔ اکھ آسن یِمن روے چمکان، زن آسہِ آفتاب چمکان۔ دوٚیِم آسہِ یِمن یہِ عظمت، یِمن آسن بانہٕ، یِمن منٛز یِم کھٮ۪ن چٮ۪ن کھٮ۪وان جنتن منٛز۔ اہن حظ، تِم کِتھۍ آسن؟ دوٚپُن، تِم آسن سۄنہٕ سٕنٛدۍ تہٕ بڑِ پہن ون۔ وٕچھِو، اکھ عظیٖم کتھ چھو اتٮ۪ن، یہِ تھٲیزیو یاد۔ دوٚپُن، یِمن آسہِ موے واریاہ۔ یۄس یہِ جماعت برونٛہہ کِنۍ، یعنی یہِ تھٲیزیو تُہۍ یاد، ییٚتہِ ما لٲگِو تُہۍ مس وس کینٛہہ نوٚو پوٚو، تتہِ آسہِ خطرناک سٹایل، یہِ ہن تھٲیِو توتہِ یاد۔ تتہِ ییٚلہِ نہٕ بُڈٕ آسی کانٛہہ، نہ آسہِ لۄکٹُے، 30 ؤری یوت آسن نا، حدیث پاکس منٛز چھُ آمُت، تتہِ آسن 30 ؤری یوت۔ ؤنِو، 30 ؤری چھا مس آسان توتہِ ٹھیٖک؟ گۄڈٕ چھُنہٕ آز 10 ؤرِس تہِ کِہیٖنۍ تہٕ یِمو ڈاکٹرو تہِ أنۍ نا توس۔ یِم تہِ چھِ نٔے نٔے یوت لاگان۔ آز چھُنہٕ 10 ؤرِس تہِ بِچٲرِس دَرنٕے۔ خبر دٔلیٖل کیٛاہ گٔے یِمن، یِمن کۄس کمزوٗری آیہِ۔ پرٛانٮ۪ن اوس نہٕ نیران مَتھ، تِمن اوس کَنو پیٚٹھۍ تہِ یِوان۔ تۄہہِ چھو پرٛون کانٛہہ فوٹوا ووٹوا وٕچھمُت؟ اچھا، ییٚمۍ سُنٛد وٕچھزیو یا بدل کٲنٛسہِ ہُنٛد۔ یِمو کَنو پیٚٹھۍ تہِ اوس مَس یِوان۔ آز چھُنہٕ بِچارٮ۪ن تالہِ تہِ آسان کِہیٖنۍ، نہ لۄکٹٮ۪ن شُرٮ۪ن تہٕ نہ بَڑٮ۪ن۔ خبر کیٛاہ بٮ۪مٲرۍ درٛایہِ، اللہ تعالیٰ کٔرِن اَسہِ اَمہِ حال یِمو چیٖزو نِش محفوٗظ تہٕ امان کٔرِن عطا۔ مگر عرض کرٕ بہٕ، فرماوان یِمن یۄس یہِ جماعت برونٛہہ کِنۍ نیرِ، یِمن آسہِ خطرناک موے۔ اہن حظ، اتھ کیٛاہ آسہِ؟ رٕژ سٹایل، رٕژ۔ جواب بوزے بہٕ مگر بڑِ۔ أتھی أمِس دِ زیٖر اکھ۔ اَپٲرۍ أمِس پھرنہٕ وٲلِس۔ أمِس تہِ ژَلہِ نِندٕر۔ کائناتُک وٕچھِو ساروی۔ ہتو یہِ کُن بوز۔ حضور علیہ الصلوۃ والسلام، یہِ چھُنہٕ اَسہِ عادت، اَتھ کیٛاہ کَرو؟ یہِ چھُ مرض۔ اگر دُب پینلِنگ کرِ نا وٕنۍ کانٛہہ، تُہۍ وٕچھِو سٲری یوکُنُے۔ حدیث روزِ اَتے۔ نبی کریم علیہ السلامو فرمو، یہِ تھٲیزیو یاد، مےٚ چھُنہ سارنٕے پٮ۪ٹھ نظر۔ بہٕ وَنہٕ ییٚمِس ییٚمِس نفرس بہٕ وَنہٕ، سُہ دِ تٔمِس زیٖر پانے۔ بیٚیہِ چھُ رٲژ ہُنٛد معاملہٕ، نِندٕر تہِ چھِ فطرت، چھَنہ؟ اتھ کرِ پتہٕ ڈاکٹر صٲبٕے وضاحت۔ انسانس منٛز چھِ نِندرِ ہُنٛد ضروٗرت، چھَنہ؟ آرامُک حظ۔ اہن حظ، مےٚ چھُ اعلیٰ حضرت علیہ رحمان ہُنٛد رسالہٕ اکھ پوٚرمُت نِندرِ پٮ۪ٹھ۔ تِمو چھُ نِندرِ پٮ۪ٹھ اکھ ساینٹِفک امہِ ہر ریسرچ کٔرمٕژ۔ کیازِ چھِ انسانس نِندٕر ضروٗری؟ اگر کُنہِ دۄہ مےٚ تۄہہِ سۭتۍ مُلاقات گوٚو، مےٚ ؤنۍزیو تٔمۍ سٕنٛدۍ کانٛہہ ساینٹِفک ریسرچ یِم تٔمۍ کٔرمٕتۍ چھِ، تِم کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض۔ اعلیٰ حضرت علیہ رحمان ہٕنٛدۍ۔ بہٕ کرٕ گُزٲرِش، نبی رحمتو فرمو، یِمن یۄس ترٛیٚیِم عظمت، یِمن آسہِ مس واریاہ زیوٗٹھ۔ اہن حظ، اتھ گۄڈٕ آسن تتہِ قد تہِ واریاہ زیٖٹھۍ۔ تتہِ آسہِ یِتھ پٲٹھۍ پٮ۪وان وٕچھُن۔ ییٖتۍ آسن قد وٲلۍ۔ یہِ چھُ جنتُک معاملہٕ، چھُنہ الگ؟ چھو کینٛہہ نہ کینٛہہ، بٕے چھُس ونان۔ اہن حظ، سُہ چھُ الگ۔ یِتھ پٲٹھۍ ییٚتہِ چھِ ترٛکر۔ یۄس کُن بۄن پہن گژھِ، اتھ چھِ أسۍ دپان، یہِ گوٚو زیادٕ۔ یُس ہیوٚر گژھِ، یہِ گوٚو، تتہِ چھُ الٹہٕ۔ یُس یِکُن گژھِ، یہِ گوٚو زیادٕ۔ یُس بۄن کُن وسہِ، یہِ گوٚو، چھُنہ الٹے؟ اوے کر بہٕ عرض، دپان، یِمن آسن موے زیٖٹھۍ۔ اہن حظ، یِم کیٛاہ کرن؟ دوٚپُن، یِم آسن کنگٕے والان، یِم آسن یہِ مس پنُن شیران، یِم آسن یِمن زُلفن شیرناوان۔ مگر یہِ کنگو کمیُک آسہِ؟ جواب بوز بہٕ بڑِ۔ میون نبی ونان، یہِ آسہِ یِمن رۄبن سۄنہٕ سُنٛد نتہٕ چاندِ ہُنٛد عطا کوٚرمُت۔ دٔپِو، سۄنہٕ سٕنٛدیو یِمو کنگیو آسن یِم کیٛاہ والان؟ بڑِ پہن ؤنِو وۄنۍ۔ کٲشری چھُو کِنہٕ لندن چھُو روزان؟ کنگہِ سۭتۍ کیٛاہ چھُ یِوان والنہٕ؟ کنگوٗ چھُنہ یِوان کرنہٕ؟ کتھ؟ اہن حظ، یِم گٔے ترٛےٚ۔ ژوٗرِم عظمت کیٛاہ؟ دوٚپُن، اَکہِ گۄڈٕ کِنۍ آسن یِم نظر ترٛاوان۔ گۄڈٕ، گۄڈٕ۔ اتھ چھُ اوٗنٛتۍ پورٕکۍ تُہۍ تہِ گۄڈَے ونان۔ یۄس پٔتۍ کِنۍ آسان، تتھ چھِ وَنان کھوٗر کِنہٕ تھوٗر ونان؟ یہِ ونان کھوٗر، تُہۍ؟ کھوٗرٕے یا سٲری کِنہٕ تھوٗر؟ کینٛہہ تھوٗر ؤنۍتوس یا کھوٗر ؤنۍتو، أتھۍ سۭتۍ چھِنہ آسان زٕ گۄڈ، تِمن چھا گۄڈَے ونان؟ گۄڈ آسہِ یوٗت یِہُنٛد ٹرانسپیرنٹ، ٹرانسپیرنٹ معنی گوٚو یتھ نظر آسہِ اورٕ یورٕ۔ اکھ مِرر گوٚو نا سُہ یُس اورٕ ہاوان چھُ پنٕنۍ، یہِ ما گوٚو ٹرانسپیرنٹ؟ ٹرانسپیرنٹ گوٚو یتھ یورٕ ترٛاوو نظر، نیٚبرِم یِیہِ اتھِ۔ یِتھے پٲٹھۍ آسہِ یِمن گۄڈ نوٗرٕ بوٚرُت، ٹرانسپیرنٹ، اتھ پٮ۪ٹھ بوز بہٕ مگر جواب بڑِ۔ اہن حظ، کیُتھ؟ دوٚپُن، اکہِ گۄڈٕ کِنۍ ییٚلہِ نظر ترٛاوان آسو، دوٚیمہِ گۄڈُک سورُے ماز آسہِ پننٮ۪ن أچھن نظرِ گژھان۔ ییٚلہِ یِمو انبیاء تہٕ شہیدو آسہِ حالت وُچھمُت۔ ؤنِو وۄنۍ میانہِ کنہِ چھُ باخۄدا رشک آسیا وۄنۍ گوٚمُت کِنہٕ نہ؟ بڑِ پایہِ ؤنِو وۄنۍ۔ رشک آسہِ نا گوٚمُت؟ مگر نبی کریم علیہ السلامس ؤتھۍ یار، مفہوم بوزناو بہٕ، دوٚپُس، اسہِ ون تہٕ حض میانہِ نبی، یہِ کۄس جماعتھا یِمن ییٖژ عظمت چھِ ربن عطا کٔرمٕژ؟ میٲنۍ نبیَن پٔر آیت، اگر میون جوان بوزِ تہٕ یہِ وۄنۍ پانے جواب بڑِ۔ دوٚپُن، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ دوٚپُن، یارو، یہ کوئی اور جماعت نہیں، یہ ولیوں کی جماعت ہوگی۔ ییٚلہِ سید حسن مندگی پگاہ یی، مگر اسہِ تھوٚو دۄہے یُتُے یاد، دپان تتہِ آسہِ تلوار سارنٕے۔ پریشٲنی۔ کٕمن آسہِ پریشٲنی؟ اہن حض، سُہ آسہِ اسہِ نابکارن۔ معاف کٔرۍزیو مےٚ۔ یِمن تہِ آسیا پریشٲنی؟ یِمن ہے نشہِ قرآن سۭتۍ چھُ ثٲبت، ألا إن أولياء الله، پتہٕ لا خوف، مۄکلیو خوف، ولا هم يحزنون چھُ فعلِ مضارع، اتھ منٛز چھِ زٕ معنی آسان۔ یِتھ پٲٹھۍ یِم انگریز دان چھِ اسہِ پران پاسٹ، پریزنٹ، پتہٕ چھِ پران یِم فیوچر۔ یِم گٔے ترٛےٚ زمان، گٔے نا؟ مگر عربیس منٛز چھِ یِوان ترٛےٚ زمان لبنہٕ، مگر الفاظ یِوان چھِ کرنہٕ زٕے استعمال۔ مضارعس منٛز چھُ دۄنوٕنی ہُنٛد معنی آسان۔ يحزنون چھُ مضارعُک صیغہٕ، چھُنا؟ اگر یہِ مضارعُک صیغہٕ چھُ، تیٚلہِ چھُ اَمی ساتہٕ یاد تھاوُن۔ یہِ چھُ تھاوُن ییٚتی یاد۔ نہ آسہِ یِمن ییٚتہِ غم، نہ آسہِ یِمن۔ کٔرۍتو وۄنۍ پانس سۭتی ییٚمہِ حالہٕ محاسب، واللہ۔ یِم چھِ تتہِ تہِ غم بغٲرٕے۔ ادٕ اسہِ چھِ ییٚتہِ وۄتھان یِم چٲرۍ وٲرۍ، پھرٲڑۍ وٲڑۍ مولوی، پتہٕ ونان تتہِ، دپان، ہے، تتہِ آسہِ یِمن تہِ۔ حتیٰ کہِ تِمو وُچھ نہٕ رسوٗلِ خۄدایس کینٛہہ تہٕ ہتا یِمن ہٕنٛز چھنہٕ کتھے۔ دوٚپُن، تتہِ آسہِ نبی تہِ پریشان۔ ووٚنُکھ نو، تۄہہِ چھُنہٕ شاید بوٗزمُتُے۔ دوٚپُن، تتہِ آسن انبیا تہِ پریشان۔ تتہِ آسہِ نبی آسیا پریشان یُس کائناتس کرِ شفاعت؟ معاف کٔرۍزیو مےٚ۔ یِمن ہے نشہِ قرآن سۭتۍ چھُ ثٲبت، یِمن آسہِ نہ ییٚتہِ غم تہٕ نہ تتہِ غم۔ اوے کر بہٕ عرض پننٮ۪ن یِمن جوانن بزرگن، یہِ آسہِ ولین ہٕنٛز جماعت، یتھ روے آسن زن تہِ آفتابٕکۍ پٲٹھۍ۔ وۄنۍ کٔرِو کٲشُر 2 مِنٹن چمکان۔ یِمن آسن بانہٕ مگر سۄنہٕ سٕنٛدۍ، یِم آسن کنگو والن مگر کنگو آسہِ، یِمن آسن گۄڈ نوٗر بٔرِتھ، دوٚیِم گۄڈ آسن نظرِ یِوان۔ بہٕ کرٕ وۄنۍ عرض، تۄہہِ منٛز ما اوس کٲنٛسہِ دٮ۪ماغا تیز؟ وٕنکٮ۪ن ما آسہِ تہِ کٲنٛسہِ، کیٛازِ وٕنکٮ۪ن چھُ آسان دٮ۪ماغس ریسٹ۔ مےٚ دوٚپ، مےٚ کٔرۍزیو تُہۍ کُنہِ دۄہ دعوت، بہٕ وَنو اعلیٰ حضرتُن یہِ ساینٹِفِک رول اَتھ منٛز۔ نبی کریم علیہ الصلوۃ والسلامو فرمو، یِمن آسن سۄنہٕ سٕنٛدۍ بانہٕ، یِمن آسہِ سۄنہٕ سُنٛد کنگو، مگر تۄہہِ منٛز ووٚنُے نہٕ کٲنٛسہِ مولانا، ییٚتے تُہۍ دۄہے چھِو دَپان، ہے، ہوورٮ۪ن رٔٹۍزیو نہٕ کِہیٖنۍ، سۄن چھُ مردس پٮ۪ٹھ حرام۔ اہن حض، تتہِ کیٛازِ چھِ یِم سۄنہٕ سٕنٛدی یوت پٮ۪وان امہِ حالہٕ بانہٕ وٕچھِنۍ؟ کنگو کیٛازِ چھُ سۄنہٕ سُنٛد آسان؟ اہم اکھ وجہ چھُ امام اوزاعی رحمت اللہ علیہ لیکھان، دپان، اوے موٗجوٗب دُنیہُک سۄن تہٕ تتیُک سۄن، اتھ چھِ فرق۔ اہن حض، کِژھ؟ دوٚپُن، یُس ییٚتہِ کِس شرابس تہٕ تتہِ کِس شرابس چھِ، بہٕ بوز جواب بڑِ۔ ییٚتیُک شراب چھُ کٲلۍ ڈالان، پتہٕ چھُنہٕ کینٛہہ روزان، حیسا ویسا نہ پاے پتہ، مگر تتہِ کہِ شراب سۭتۍ چھُ کاڑٮ۪ن تہِ حیس یِوان۔ اچھا ٹھیٖک، یِمن آسہِ عم یتساءلون یادٕے، صُبحس پٔرۍزیو، مگر میانہِ کنہِ چھُ باخۄدا ترجم پٔرۍزیوس، تفسیٖر پٔرۍزیوس، پتہٕ وٕچھتو کٕم کٕم نعمتہٕ، ہتہٕ حض کٕم کٕم رٕژر واللہ، کٕم دچھ، کٕم دان، کٕم رٕتۍ رٕتۍ مٮ۪وٕ، کتھ منٛز؟ نہ بڑِ پہن ؤنِو، بہٕ کرٕ گُزٲرِش، اتھ جنتس اندر ما چھُ یُتُے؟ اتہِ کٕم کٕم نعمتہٕ چھِ اللہ تعالیٰ ہن تھٲومٕتۍ؟ فبأي آلاء، ہاے کٕم، تُہۍ پٔرۍزیو سورہ رحمان تہِ تیٚلہِ۔ پتہٕ وٕچھزیو کٕم کٕم نعمتہٕ چھِ اللہ تعالیٰ ہن اسہِ عطا کرِمژ۔ تہٕ بہٕ کرٕ گُزٲرِش پننٮ۪ن یِمن جوانن تہٕ بُزرگن، یِمن چھِ یہِ عظمت رۄبن عطا کٔرمٕژ، یِم چھِ نوٗرٕ بٔرِتھ بنٲومٕتۍ پروردگارن۔ وۄنۍ کرٕ بہٕ عرض، یِمن ما خوف؟ یی کٔرِو توتہِ۔ یِمن ما غم؟ اچھا ٹھیٖک، یُس وۄنۍ نوٗرٕ بوٚرُت آسہِ، ییٚمِس کنگو آسہِ سۄنہٕ سُنٛد، ییٚمِس بانہٕ آسن سۄنہٕ سٕنٛدۍ، ییٚمِس گۄڈ آسن نوٗرٕ بٔرِتھ، ؤنِو، یہِ چھا محتاج وۄنۍ؟ تُہۍ نہٕ چھِو کتھٕے کران۔ یُتھُے یہِ ییٚمہِ دُنیا نیران چھُ، أمِس چھُ عبدالآباد کران ذاتِ پاکی حضرتِ اللہ جل شانہ۔ اوے ووٚن میٲنۍ آغن، دوٚپُن، یُتھُے اکھ کٲنٛسہِ بندس سۭتۍ رۄب چھُنا محبت کران۔ بخاری منٛز روایت۔ بہٕ پرٕ ژور حدیث، یِم چھِ امہِ کِنۍ تہِ توٚتام واتہِ مےٚ باسان ٹایم تہٕ بہٕ سپدٕ رۄخصت۔ 6 منٹ چھِ وُنہِ۔ حضوٗرو فرمو صلی اللہ علیہ وسلم، بخاری چہِ روایت چھِ، فرمووُکھ، ییٚلہِ بندس سۭتۍ خۄدا چھُ محبت کران، اہن حض، پتہٕ دوٚپُن، فنادى جبريل، امہِ امہِ پتہٕ چھُ جبریل امیٖنس آلو کران۔ کٔمِس؟ کھٔژ یِمن بچن مےٚ باسان، کِنہٕ وُنہِ چھُ ہُشارے؟ پتہٕ چھُ جبریل امیٖنس کران آلو۔ آلو کٔرِتھ کیٛاہ چھُ ونان؟ سۄ چھِ اصل غور طلب کتھ۔ دپان چھُس، "انی احب فلانا۔" اے جبریل، اگر تُہۍ ییٚمہِ سٕنٛدۍ محب ٲسِو، تُہۍ ؤنِو پتہٕ جواب پانے۔ "انی احب فلانا"، بہٕ چھُس سید حسن منطقیس سۭتۍ محبت کران۔ بیٚیہِ رژھا۔ أمِس سۭتۍ چھُ محبت کران خۄدا، وۄنۍ ژٕ کر تہٕ یا۔ گوٚو، گوٚوُے مےٚ باسان۔ پتہٕ یور کانٛہہ ییٖتن یا، وۄنۍ کُس چھُ أمِس ضوٚرتھ؟ میانہِ کنہِ چھُ با خۄدا۔ یہِ چھا یوٚت یُن وۄنۍ اَسہِ ضوٚرتھ کِنہٕ أمِس؟ نہ، بڑِ پہن ؤنِو۔ اَدٕ تیٚلہِ کتھ چھِ یِم تھٔز تھاوان گرِ، بہٕ گژھٕ؟ ہتو أمِس نَے ضوٚرتھٕے چٲنۍ، أمِس چھُ محبت کران ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ وۄنۍ کتہِ یُتُے اتھ حدیثُک بیاکھ جُز۔ دپان چھُس جبریل، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ دپان، "فاحبہ"، اے جبریل، ژٕ تہِ کر سید حسن منطقیس سۭتۍ۔ گۄڈٕ کُس کران؟ وۄنۍ کٔمۍ کوٚر؟ بڑِ ؤنِو۔ تُہۍ چھِو کھوژان، جبریلٕے اوٚنُن نا۔ أمِس دوٚپُن، وۄنۍ کر أمِس سۭتۍ محبت۔ کٔژ گٔے؟ یہِ محبت چھُ مےٚ اتٮ۪ن پسند، یہِ چھُو تۄہہِ دۄیہِ ترٛیٚیہِ لٹہِ ونُن۔ امہِ پتہٕ دیُتُن حُکم جبریل امیٖنس، دوٚپنس، گژھ وۄنۍ آسمانن اندر۔ ییٖتیٛاہ ملک چھِ، تِمن تمام ملکن ون، ہے، رۄب چھُ دپان، سید حسن منطقیس سۭتۍ کٔرِو محبت۔ یِمن ملکن چھا گرٛینٛد؟ سیوٚدُے ووٚنوٕ نہٕ حظ۔ تۄہہِ کتہِ چھو پتہ؟ اہن، وۄنۍ زن ٲسٕکھ گرٛینٛد کٔرمٕژ۔ نہ حظ، ییٚمہِ ساتہٕ ونان اہن حظ ؤنِو، تمہِ ساتہٕ چھُنہٕ کانٛہہ وننٕے۔ سبحان اللہ ؤنِو، تمہِ ساتہٕ چھُنہٕ وننٕے۔ ملکن چھنہٕ گرٛینٛد۔ گٔیوٕ ناراضٕے مےٚ باسان۔ اہن، عرض کرٕ بہٕ اکھ۔ ؤنِو، انسانن چھا وۄنۍ تیٚلہِ گرٛینٛد؟ انسان کۭتیاہ آسن دُنیاہس منٛز؟ یِمن چھِ سارنٕے سۭتۍ کٔژ؟ نہ، بڑِ پہن ؤنِو۔ مسلمانن چھِنہٕ زٕ سۭتۍ۔ کٔرۍتو مسلمانن گۄڈٕ گرٛینٛد، پتہٕ کٔرۍتو ڈبل، یِم گٔے اتہِ۔ ہر کٲنٛسہِ مسلمانس یِن زٕ قبرِ منٛز۔ تِمن کیٛاہ ونان؟ یِمن کیٛاہ ونان؟ دپ، وُنہِ چھُ ہُشارٕے۔ اتھ چھُنہ الٹہٕ گژھان۔ دۄہلی۔ کرامن کاتبین ہم گٔے منکر۔